گۄڈنیتھ کرو انشاء اللہ فرٲیض نماز پڑھو جماعتن کیاہ پڑھو وٕچھو بلاے لگے پڑاونہِ چھِ أسۍ گرِ آسان ٲمٕتۍ پرنہِ تہٕ پرنہِ یہِ تہِ چھِ اسہِ آسان پاے اسہِ چھُ 10 رقم پرنہِ ضروٗری چھا ٹھیٖک مےٚ چھُنہٕ 8-10 سُہ چھُ اختلٲفی وقت مےٚ چھُنہٕ تہِ ونُن آ سُہ گوٚوُ تۄہے سلامت مگر مےٚ چھُ وٕنکیٚس یہِ ونُن کہِ اکثر مسجِدن منٛز چھِ ییٚتہِ 10 گژھان چھِنا احناف چھُ پران 10 ٹھیٖک چھُ وۄنۍ چھُکھ ژٕ درٛومُت گرِ چلو یہِ ٲس رقٕژ تہٕ بہٕ وَنہٕ نہٕ کِہینۍ وۄنۍ چھُکھ ژٕ درٛومُت یہِ چھےٚ ژےٚ پایی مےٚ چھِ تراوی پرٕنۍ مےٚ چھِ تراوی ژٕ آوُکھ نہٕ گرِ أمی نِتھ یہِ تہِ چھےٚ ژےٚ پاے اکھ گنٹہٕ لگہِ وۄنۍ زن گژھِ رکوع سجدٕ تراوی منٛز اصل پٲٹھۍ 1 گنٹہٕ 15 منٹ زن گٔے کۭتیاہ پرُس کۭتیاہ موٗدۍ تراوی پران پران پوٚز ؤنۍ زیو ییٚتہِ کٔژ گُزرے نہ مےٚ باسان کیٚنٛہہ آسن گُزرے گُزرے کامہٕ گُزرو تراوی پران امام صٲبن حظ پوٚر کِرت زور تہٕ حظ پوٚر پٔکی وۄنۍ اگر مرِ کانٛہہ وۄنۍ اگر نٮ۪ماز پران پران مگر مےٚ باسان میٲنۍ عقل ونان سُہ آسہِ ؤلی تۄہہِ کیاہ باسان کیازِ نبی اکرم صلی اللہ علیہ وسلم فرمو یُس انسان یتھ طٔریٖقس پٮ۪ٹھ زندگی گُزارِ تٔمِس یی موت تراوی پران پران یی موت تٔمِس یُس نٮ۪ماز گُزار آسہِ تۄہہِ چھُ باسان أسۍ مرو أزکہِ پٮ۪ٹھٕے تھاوان جوان نہ امام صٲبن سۭتۍ کنٹیکٹ کٔرِتھ دِنہ زیٖر زیٖر امام صٲب ہتہٕ حظ پرسٕچ تراوی چھِ مےٚ یاد پیوان ژٕ کیاہ حظ اوسُکھ فاسٹ ہتہٕ حظ اگر وۄنۍ امام صٲب دانہٕ اوس تہٕ یہِ دَپیس وَلہٕ کینٛہہ پرواے چھُنہٕ بہٕ دِیس نہٕ زیادٕ دھیان اگر یہِ پیٹھی اوس آبہٕ پیٹھی یہِ دَپیس آ یہِ اوس تھٲیزِ دھیان کیاہ تھٲیزِ مگر اکثر چھُ یِمٕے آبہٕ پیٹھی تیٚلہِ مےٚ گژھِ سۄ 5G تراوی سانٮ۪ن مسجِدن منٛز بہٕ چھُس مےٚ چھُنہٕ وللہ تۄہہِ مقصد اسناونُک کینٛہہ تۄہہِ ووٚنوٕ یہِ شاید اسناوان أسۍ بہٕ چھُسو تۄہہِ یِم حقیٖقت ونان مطلب ییٚلہِ زانن وول تہٕ اوس نہ رکوع ہاوان وول نہ سُہ قومس کیاہ گژھِ ماہِ رمضان چھُنہ عبادتُکُے رٮ۪تھ اسہِ چھنہٕ پیی أسۍ آیہِ تراوی پرنہِ مٔٹِنۍ 10 منٹ علاوٕ رکوع کرو اصل سجدٕ کرو اصل یہِ چھُ تحفہٕ اکھ گفٹ اکھ أسۍ رۄبس نِش سوزان رسول اللہ صلی اللہ علیہ وسلم فرمُکھ صحابہ واریاہ نٮ۪ماز گُزار چھِ تِمن چھِ نٮ۪ماز پٔرِتھ یِوان نٮ۪ماز تِہنٛدٮ۪ن بٕتھٮ۪ن واپس لاینہٕ پتہٕ چھِ نٮ۪ماز بد دُعا دِوان کیٛازِ چھِ دِوان دپان چھُس گژھ تباہ گژھ بہٕ کٔرتھس تباہ واریاہ نٮ۪ماز گُزار چھِ تِمن چھِ نٮ۪ماز دُعا کران کران گژھان کیاہ گژھان پتہٕ چھِ أسۍ دپان پروردِگار کٔرنی حفاظت مےٚ کٔرٕتھ حفاظت روب کٔرنی رٲچھ مےٚ کٔرٕتھ رٲچھ أمۍ چھُ آسان رکوع کوٚرمُت اصل پٲٹھۍ سجدٕ کوٚرمُت اصل پٲٹھۍ کِرت کٔرمٕژ اصل پٲٹھۍ چھا ییٚتہِ ییٚتہِ حافظ صٲب قۄرانہِ پاک بوزنایَن بہٕ وَنہٕ نہٕ تۄہہِ تُہۍ پٔرِو یِتھ کٲٹھۍ تُہۍ کَہَن رٮ۪تن چھُو پَران ترتیٖل سان نہ تُہۍ پٔرِو تھوڑا تیز مگر حروٗف گژھن نہ سمجھ یِنۍ تلفظ گژھِ نہ سمجھ یُن قۄرانہِ پاکُک رکوع ییٚلہِ کوٚر ہاں سُہ چھا کانٛہہ موت یُس 3 لَٹہِ پٔرۍ تراوی مےٚ سُبحان رَبی العظیٖم تہٕ سُبحان رَبی العلیٰ 3 لَٹہِ دِنۍ أسۍ پَرنہٕ یِمن چھُ کران اللہ اکبر مُختٔدِم چھِ آسان پَرنے سُبحانک اللہم یِم چھِ آسان کِرت کٔرمٕژ شروٗع مطلب احساس کرو اللہ کے سامنے کھڑے ہوتی أکِس بُزرگس آو پرٛژھنہٕ حضرت ییٚلہِ ژٕ نٮ۪ماز چھُکھ پَران ژےٚ کیٛاہ حظ کیٛاہ احتیاط آسان فرمٲنکھ ہو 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 کان رٔٹِن کیٛاہ فرمٲنکھ ییٚلہِ بہٕ رۄبس بٕتھِ کٔنۍ کھڑا چھُس گژھان بہٕ چھُس ذہنس منٛز یی تھاوان بہٕ چھُس پُلس راتس پٮ۪ٹھ کتھ پٮ۪ٹھ دٔچھنہِ طرفہٕ چھُم جنت کھوورِ طرفہٕ چھُم جہنم بٕتھِ چھُم کعبہٕ پٮ۪ٹھ چھُم خۄدا پٔتۍ کِنۍ چھُم ملکُل موت بہٕ چھُس دَپان اگر دھیان ڈلیوم ہُہ دِیَم پٔتۍ کِنۍ ملکُل موت تلوار بہٕ گژھٕ جہنمس بہٕ چھُس تھاوان دھیان مےٚ گژھِ نہٕ دھیان ڈلُن یہِ گژھِ نہ پتہ آسٕنۍ بہٕ کُس بٕتھِ کٔنۍ چھُس خالق مالک پروردِگار ڈی ایس پی صٲبس بٕتھِ کٔنۍ کُس کُس تُل تۄہہِ منٛز وۄٹہٕ تُلیا خۄدا صٲبس بٕتھِ کٔنۍ کیٛاہ چھُ وۄٹہٕ تُلان تَسا ڈی ایس پی صٲب کٔرِنۍ فون وَلہٕ جوانٕے یوٗرۍ پَتہٕ کٔر پَتہٕ لَگہِ ہا یہِ کٔر تَتہِ ہاں پَتہٕ لَگہِ ہا ژےٚ کُشتی گِنٛدٕنۍ اللہ تعالیٰ بٕتھِ کٔنۍ کیٛاہ چھُکھ ژٕ یِوان یِہوے مانَک مطلب رۄبَس چھَنہ ییٖژ تہٕ اوقات اللہ کہِ اِتنی بیٚیہِ اوقات نہٕ ہے تَسا بوٚڑ افسر کٔرِنۍ فون میٲنِس دفترس منٛز تَتہِ چھُکھا وَٹہٕ تُلان تُہۍ چھُو گرِ گۄڈٕ دۄہ دِوان سوٗٹ بوٗٹھ کُس چھُنہٕ تۄہہِ چھُکھا رۄبَس بٕتھِ کٔنۍ کیٛازِ ژٕ یِوان یِم پُچہِ دِوان نبی کریٖم صلی اللہ علیہ وسلم فرمو کایناتُک بدتریٖن ژوٗر چھُ یُس نٮ۪مازِ منٛز ژوٗر کرِ بدتریٖن ژوٗر نٮ۪ماز
امچ قرآن پاکس میں اللہ تعالیٰ فرمان تباہی نماز گزار کمن عقل حران نہ حض بے نمازن ہوں پائی تم تباہ اللہ تعالیٰ فرمان تباہی کمن دس رپا سارے نماز گزار تیل تاونس لگ اللہ تعالیٰ فرمان نا الذين هم صلاتهم ساهون يوم پنو نماز نش بہ خبر امس نا پائی رکو چھ امام کرن کر سجدہ شنگت نماز مز پائی نا بہ ون نکتا اگر نت دلس لگ کی ٹھیک مگر بہ ون تتھ کٹ لگ نی کی دلس مے امید ہاں انشاء اللہ کیاز یہ مے یہ مجھے ٹارگیٹ کی مے پہ ذات تراوی اس لیے نیزو نا تھی دل سے مے پائی یہ کیا گھن بلکہ مے گو منظور صاحب ست وی ملاقات منظور صاحب تو مے دت آج برو لگ بھگ آن گی دہ پہ کہہ وری یل چلو دت جماعت یہ گیا کت وری مے وچ آج تن پہ ون مجھے تہن مسجدی ہن پائی اور منظور صاحب اس تمہ سات امیر صاحب کیا اس ون چھ مے تہ اصل کشمیر ون یہ گھس پور کشیر کا کیا گھس پور کشیر ژور رکاتوں پتہ تسبیح پڑھن چھنا پڑھن کھا کر تمہ سات تلاوت کھا وت تھوت دے بہ پہ نوٹھن کھا دہ بہ پہ صرف لا الہ الا اللہ کھا دہ بہ پہ درودے یوت ٹھیک کھا دہ بہ پہ سبحان ذی الملک والملک سبحان ذی چھنا سب تسبیح رکاہن مہ کھا یہ خوش چھ تہ مگر مے باسان اخ چیز تہ ویزو یہ برابر باسان سن بزرگ پیار سارے اڑی سلام کر پھر بہت کریا سلام کر پھر یعنی اس سانی نماز وقت سہ پڑھ سہ تم عبادت باسان مجھے باسان سلام پھر عبادت کو سان مے وت تسبیح غلط تسبیح کیا عبادت کیا مگر نماز سے زیادہ اہم عبادت چھ تسبیح دون رکاتن چھ زی منٹ دون کچھ ونو تہ تسبیح آٹھ منٹ لگان تہ ونو مے ونو یہ ظلم پہ ون کا نہ ون کا بہ تھی ون اگر اس نماز رکاتن دون زی منٹ کس منٹ تیل گھس تسبیح لگو اڑی منٹ زیادہ ٹائم گھس گھن نمازن مز صرف کمن مز آ پہ بہت ثور رکات پہ پار تسبیح یوتہ خوش چھ تیتہ مگر زی رکات گھس ٹھیک گوڑ آنہ پڑم جاندار تم گھن آنہ ورزنی ٹھیک نا نماز مز پیار ونکس کس شاٹر لگا یہ گھس جلدی سلام دن تو بہت کریک نا نماز مز پڑ نماز کیا پڑ پتہ یہ تسبیح تو پڑھنے ست کرو چی حوالہ زیادہ ٹائم دیو نمازن الم تراس دون دہ لٹ ریلیجن گھن وہ رکاتن کتن افسوس کی بات ہے واللہ کیا ہے بہ ون سائے تراوی سائے نماز نماز کیا بس دپان اگر ماہ رمضان ریت چلن کم از کم اڑ پار بوزو کم از کم چلو آج اگر آج تو الم ترا پڑو صبح پڑ بی کیا سور چلو کم از کم وہ سور وس پڑن پڑن امس اگر کیا یہ لگائے تر ریجن تم ترہن دن بن الم ترا پہ ون آس تین زز ریجن تو پکان مطلب کن سات پہ سورے ملکہ بہ ون یہ چلو یل ہمت سورے قرآن بوزنس کم از کم چلو آز بوز وہن رکھ پڑ ٹور پانچن رکھ من پڑتا سورے رحمان پڑ سورے یاسر وہن رکھ من تک کتا ٹائم لگ پڑ ام پہ بڑ سور اس شوق عبادت صرف چاہ بڑھ تراوی کر گھس ختم تو پھرن ٹور پیار صرف کھین یت قومس این کہین اس صرف کھین آسان پیار کیا صرف اگر اس چلو تہ باسان تراوی مز صرف پھرن تہ باسان ہم ایسے لوگ ہے اس عبادتس من شوق ذوق نماز کس بھی سواد ٹھیک دان تھو رسول اللہ صلی اللہ علیہ وسلم فرمو ماہ رمضانس مز اس نفل پڑو سو کت برابر عرض کت برابر اللہ تعالیٰ ہیکہ امہ علاوہ تہ اجر دیتھ مگر یل سہ تتھ قابل آس پتہ فرمو بیاکھ جملہ کیا فرموکھ ماہ رمضان صبر کا مہینہ ہے کیا
صبر کمی. اور صبر کا بدلہ جنت ہے. صبر کا بدلہ جنت ہے. کیا گو صبر کا مہینہ ضروری کتھا انسان کھین چین صبر کر مانچس دہل گھج گھر واجن نش گھ پہ رات روزدار کر بچور صبر کیا کر مز دپان کھم صبر مز دپان غیبت کر صبر منچ گا والی بال پچس من لڑائی نا اس پہ من لڑکہ دن دہ ٹار آئی بہت فکری یہ مگر بہت روزدار وی معافی رکو یہ کم رکو منچ گا بزرگن دن دکانس پہ لڑائی دپان سڑک ڈلنا روزدار چھس روز سے بچاؤ کم کور صبر بچو نبی صبح فرما یہ گنہ نش بچ روزن مز کم نش کھین چین نش ہم بستری نش فرمو ادی اللہ تعالیٰ اکوئی بدل جنت کیا